السلام علیکم۔ اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک۔ یِتھ کٔنۍ تُہۍ سٲری زانان چھِو زِ کینٛژھو دۄہو پٮ۪ٹھٕ چھُ اکھ آڈیو سوشل میٖڈیاہَس پٮ۪ٹھ گردش کران، یَتھ منٛز یہِ چھُ یِوان وننہٕ زِ یِم کورِ کٔشیٖرِ نٮ۪بر چھِ پران، تِم چھِ واریاہن غلط کامٮ۪ن منٛز مُبتلا گٔمژٕ۔ اکھ کتھ ونہٕ بہٕ تۄہہِ زِ صرف کورِ ٹارگیٹ کرنہِ چھِ غلط، سٲنۍ لڑکہٕ تہِ چھِ یِتھی۔ یہِ تہِ ونہٕ بہٕ تۄہہِ سۭتۍ سۭتۍ کہِ یِم کورِ لڑکہٕ کٔشیٖرِ نٮ۪بر چھِ پران، تِم چھِنہٕ سٲری غلط وتہِ پٮ۪ٹھ کینٛہہ۔ یِمن پننہِ ذمہٕ دٲری ہُنٛد احساس چھُ، یہِ خیال دٮ۪ماغس منٛز چھُ زِ أسۍ کَمہِ خٲطرٕ چھِ آمٕتۍ یور، تِمن پٮ۪ٹھ یہِ الزام لگاوُن چھُ سراسر غلط۔ مےٚ تہِ گٔے وۄنۍ 2 ؤری کٔشیٖرِ نٮ۪بر پران۔ خۄدا چھُ گواہ، میانیو أچھو کیٛاہ کیٛاہ حال چھُ وُچھمُت۔ زبان تہِ چھےٚ سۄ منظر کشی کرنہٕ نِش منٛدچھان۔ أسۍ چھِ کانفلکٹ زونس منٛز روزان، ییٚمہِ کہِ وجہ سۭتۍ سون ایجوکیشن سسٹم مُتٲثر چھُ گوٚمُت۔ ہرتال، کرفیو، وۄنۍ یہِ کورونا۔ سانہِ کٔشیٖرِ ہٕنٛز کوالٹی ایجوکیشن تہِ چھِ واریاہ زیادٕ مُتٲثر گٔمٕژ۔ آن انڈیویجول لیول اتھ پٮ۪ٹھ آیہِ نہٕ زیادٕ کٲم تہِ کرنہٕ کِہیٖنۍ۔ یِم ہٮ۪کہٕ ہن کٔرِتھ، تِمو بٔرۍ پنٕنۍ گرٕ۔ خیر، تور چھُم نہٕ واتُن، یہِ بنہِ بوٚڑ بحث۔ یِمو کینٛہو ریٖزنو کہِ وجہ سۭتۍ چھُ سون مول موج پنٕنۍ اولاد کٔشیٖرِ نٮ۪بر سوزان۔ یہِ اولاد تہِ گژھِ اَمہِ چیٖزٕچ قدر کرُن۔ مول موج چھُ پنُن خوٗن کٔڑِتھ أمِس فیٖس بران یا باقٕے اخراجات پوٗرٕ کران، مگر یہِ اولاد اَمہِ آزٲدی ہُنٛد غلط فٲیدٕ تُلِتھ غلط وتہِ پٮ۪ٹھ پکان۔ اسہِ پزِ جلد از جلد کانٛہہ مثبت قدم تُلُن، یُتھ نہٕ حالت وارٕ بِگڑن۔ مول موج روٗزِن ہر پلہٕ بچس سۭتۍ کنٹیکٹس منٛز، أمۍ سٕنٛدِس کالیجس سۭتۍ کٔرِن رٲبطہٕ، أمۍ سٕنٛز اٹینڈنس، أمۍ سٕنٛز پرفارمنس ٲسِن چیک کران، أمۍ سٕنٛدٮ۪ن وۄستادن سۭتۍ کٔرِن رٲبطہٕ، أمۍ سٕنٛدٮ۪ن دوستن سۭتۍ تہِ تھٲیِن رٲبطہٕ۔ وقتٕچ ضروٗرت چھِ زِ پیرنٹس یِم چھِ، leaders, social activist, social media activist, media personalities, سٲنۍ اِمام صٲب، سٲنۍ خطیٖب یا باقٕے ریسپانسِبل سٹیزنز یِم چھِ، تِمن پزِ سورُے یک طرف ترٛاوُن تہٕ یِم چیٖز بناوٕنۍ پرٛیارٹی۔ تہٕ یِم چیٖز، یِم اِشوٗز ایڈریس کرٕنۍ تہٕ سالوٗ کرنٕچ کوٗشِش کرٕنۍ۔